مقام علی اصغر علیہ السلام تو والسلام، یہِ گٔے سۄ جاے یَتھ جایہِ علی اصغر علیہ السلامس تیٖر آو حلقے مُبارکس، حرملہن لگوونس تیٖر۔ یِہوٚے اوس سۄ جاے یَتھ امام حسین علیہ السلامن سُنٛد پننٮ۪ن اتھن پٮ۪ٹھ کھڑا کوٚر کربلا کِس میدانس منٛز۔ یِہوٚے گٔے سۄ جاے، ییٚتی آو علی اصغر علیہ السلامس، ییٚلہِ حرملہ لعنتین لگوو علی اصغر علیہ السلامس تیٖر۔ آے خدایا، یا ظلما، آہ مصیبتا، آے مصیبتا، آے حسینا، آہ مظلوما۔ یا علی اصغر۔ آمین انشاءاللہ۔ ییٚلہِ امام حسین علی اصغر عزادارو واتنووُن میدانِ کربلا۔ مگر حال زانہِ امام حسین سانہِ خدا۔ پُترٕ مٲلۍ یِم آسن تِہنٛدِ خٲطرٕ چھُ حال امام حسین کیٛاہ اوس؟ ترٛٮ۪ن دۄہن ہُنٛد اوس تشنہٕ علی اصغر، ترٛٮ۪ن دۄہن ہُنٛد اوس گُرسنہٕ۔ عمر ابن سعدس ووٚنُن، اے عمر ابن سعد، دِکھ نا ییٚمہِ دٔریاو فرات منٛز اکھ آبہٕ قطرٕ ییٚمِس علی اصغرس، أمِس چھُ ماجہِ ہُنٛد شیٖر ہوٚکھمُت، أمِس وٲتۍ ترٛےٚ دۄہ دۄد چٮ۪نس۔ مگر عزادارو، تتھ عوض کیٛاہ سپُد، کیٛاہ کیٛاہ ونیو امام حسینن وننہٕ وٕنکیٚس چھنہٕ گُنجٲیِش۔ مگر صدا کیٛاہ میوٗل؟ ییٚلہِ عمر ابن سعدن زوٗن لشکرِ منٛز گوٚو تذبذب پٲدٕ امام حسین کلامہٕ سۭتۍ۔ آرڈر کس دیُتُن؟ ہرمُلہِ کاہلی۔ آے خداے۔ 10,000 تیٖر اندازن ہُنٛد اوس زیُٹھ۔ دوٚپنس، اقطع کلام الحسین۔ اے امام حسینس وٕنہِ کتھٕ کرنہٕ۔ علی اصغرُن انصاف گوٚو لشکرِ منٛز، شاید ما میلہِ ترٛیش۔ کیٛاہ کوٚرُن عزادارو؟ أمۍ زٲلۍ شاکل تیٖر، جلیبار کمان، یُس حیوانن پٮ۪ٹھ اوس استعمال یِوان کرنہٕ۔ عربن منٛز اوس بندش اتھ تیٖرس انسانن پٮ۪ٹھ، یِہوٚے بوٚرُن جلیبار کمان۔ یتھ شےٚ شعبہٕ ٲسۍ، ترٛےٚ شاخ۔ نشانہٕ روٚٹُن علی اصغرُن حلقانِ نازنین۔ ییٚلہِ زٔمیٖن ہیوٚتُن لایُن تیٖر زٔمیٖنس پٮ۪ٹھ ولُن، عمر ابن سعدس دوٚپُس، ژٕ کیٛازِ چھُکھ نہٕ تیٖر لایان؟ ژٕ کیٛازِ پیوٚکھ پتھر؟ دوٚپ عمر ابن سعد، ثقلتک امی، پکھس بیٖنے بوج، ژٕ گژھ دوٗر۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ بہٕ وٕچھان چھُس، اگر ژٕ وٕچھکھ یتھ میدانس منٛز روزکھ نہٕ۔ دوٚپنس، وٕچھُن کیٛاہ؟ دوٚپنس، یان تیٖر چھُس ہٮ۪وان لایُن، تان چھُس وٕچھان رسولِ خدا سیٖنہٕ دٲرِتھ۔ حسین، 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 حسین۔ حسن حسین، حسین حسین، حسین حسین۔ اوے حسین۔ حسین حسین۔ حسین حسین۔ حسین حسین۔ حسین حسین۔ تان چھُس وٕچھان رسول اللہ۔ دَپان چھُ، وۄنۍ ہرمُلہٕ ظٲلمہٕ، أمۍ میٛانہِ بچن کیٛاہ روٚٹُے؟ أمِس متہٕ لایہِ تہٕ مےٚ لایہِ تہٕ۔ تان چھُس وٕچھان امیر المومنین، بیٚیہِ چھُس وٕچھان حضرت زہرا۔ مگر عمر ابن سعد اوسُس رنجناوُن رسول خدا، رنجناوُن امیر المومنین، رنجناوُن فاطمہ زہرا۔ کیٛاہ کوٚرُن عزادارو؟ ترٛشاکل تیٖر تُلُن، جلیبار کمان لویُن علی اصغرس حلقانِ نازنینس۔ امام حسینن دِتۍ کربلاہس منٛز بڑِ بڑِ فریاد، پترو، پترو۔ اللہ، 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 اللہ۔ مگر کۭتۍ مُصیٖبت پیٚیہِ أمِس جناب علی اصغر۔ تُہۍ چھِو وٕچھان، وٕنکیٚس چھُ علی اصغر کِس مزلِس نِش۔ خدایا، چھُ مےٚ اوٚنمُت یِہوٚے مزُل۔ یِم پوٚترٕ مٲلۍ، یِمن نہٕ مےٚ اولاد۔ التماس دعا۔ از تہِ چھِ اَمہِ علی اصغر علیہ الصلوۃ والسلام یِم مزلِس۔ پروردگار تِمن کر اولادِ صالح عطا۔ آمین۔ اَسہِ تہِ کر تہِ یہِ زیارت قبوٗل۔ آمین۔ مگر عزادارو، أسۍ اَنو سُہ یار، سُہ ترٛشاکل تیٖر، یُس حلقۂ نازنینس پیوست گوٚو علی اصغرس۔ مگر صدا دیُت امام حسینن، آ پوترو، ژےٚ میجی یہِ نہٕ مارٕ۔ مےٚ سۭتۍ۔ ییٚلہِ زٔمیٖن کوٚرُن حوالہٕ، دوٚپنَس، "مےٚ سۭتۍ رَژھِ رَژھِ، کیٛازِ أمِس آسہِ وُنہِ حلقَے نازُک۔" بس عزادارو سیٖنن پٮ۪ٹھ تھاوو اَتھٕ، مگر امام حسینن کیٛاہ کوٚر؟ اَدٕ امام پانے روٗد گۄمرا۔ امام لول گوبرس قبر ساوان، امام لول گوبرس قبر ساوان، قبر ساوان، امام لول گوبرس قبر ساوان، امام لول گوبرس قبر ساوان۔